السلام علیکم دوستو، اس ویڈیو میں ہم بات کرنے والے ایک شرمناک واقعہ کے بارے میں جو دیوسر سے نکل کے آ رہا ہے، کس طرح سے ڈونگی پیر نے دو لڑکیوں کے ساتھ غلط کیا ہے۔ چلیے، سب سے پہلے میں آپ لوگوں کو یہ ویڈیو کلپ دکھاؤں گا، آپ کو سب کچھ سمجھ میں آ جائے گا کہ آخر معاملہ کیا ہے۔ مہربانی کر کے ویڈیو کو اینڈ تک ضرور دیکھنا۔ چلیے، فی الحال ہم یہ جاننے کی کوشش کریں گے کہ ڈاکٹر باری نائک نے ان کو کیسے ایکسپوز کیا ہے۔ اگر تُہۍ أمۍ سُنٛد رِیَل روٗپ، تُہۍ گٔژھِو شاک۔ آز دۄہ کٔرِو تُہۍ مےٚ واریاہ لیٚکہٕ تہِ، تُہۍ کٔرِو کرٹِسزم تہِ، مگر میون رِیَل ایم چھُ آپ لوگوں کو آئینہ دکھاؤں کہ کیسے کیسے آپ سوسائٹی میں ایک شرک بھی کرتے ہو اور کتنا غلط ہوتا ہے سوسائٹی میں، آپ وہ کبھی امیجن نہیں۔ أمِس کوٚرُن جادو، أمِس کوٚرُن وِچ کرافٹ، أمِس کوٚرُن بلیک میجک۔ سۄ ٲس بِچٲر شامَس پاگل گژھان، پَتہٕ ٲس گرِ دارِ کِنۍ وۄتھان ژَلان، گٲڑۍ نِوان، کھالان اوس گرِ، یِوان اوس تٔتھۍ پرٛٲنِس مکانَس منٛز، کیٛازِکہِ میون ٹیٖم گوٚو تہِ پَتہٕ تور۔ تُہۍ بوٗزتو تِمن ہُنٛد وَنُن کیٛاہ چھُ۔ یا ایھا الذین ایمان والے۔ ہے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت۔ اہن حظ۔ لا، لا سُہ نہیں۔ نہ حظ، نہ۔ لا تقدموا، مہٕ بڑٲیِو قدم خۄدایَس تہٕ خۄدا سٕنٛدِس رسول صلی اللہ علیہ وسلم۔ تِکیٛازِ سُہ چھُ سورُے زانان۔ بِلکُل، بِلکُل۔ سُہ چھُ واحد القہار، غفور الرحیم۔ ٹھیٖک چھُ، تُہٕنٛدِ دٔسۍ اگر پبلِکَس معاونت چھِنہ گژھان۔ اہن حظ۔ تُہۍ کٔرِو حُکُم۔ تُہۍ چھِو أسۍ، مطلب، أسۍ چھِ مُسلمان بارٕنۍ۔ ژٕ حظ گژھکھ خراب۔ چون عزت، چٲنۍ فیملی گژھِ سٲرٕے برباد۔ تُہۍ کٔرِو حُکُم کہِ اَسہِ چھُنہٕ، مطلب، تُہۍ چھِو، وٕچھ حظ، نبی علیہ الصلوۃ والسلام فرموو، اگر کانٛہہ کٲشِر پٲٹھۍ غلطی آسہِ، سُہ چھُ وَنُن، چھُنہ؟ اَمہِ پَتہٕ کیٛاہ اوس کَرُن؟ کنٹِنیوسلی فرام لاسٹ 5 ایئرس، یَتھ منٛز مُریٖد گژھان چھِ پرٛٲنِس مکانَس منٛز، تٔتھۍ منٛز اوس یِمَن لٔڑکِیَن نِوان، نایٹَس تھاوان، پَتہٕ اوسُکھ صُبحَس بَنان یِم زَن ترٛاوان واپَس۔ اِوٕن تٔمۍ سٕنٛز ماجہِ یُتھُے وَدان وَدان ووٚن مےٚ، مےٚ کۭتیٛاہ پیٖرَن، فقیٖرَن، پرٛٮ۪تھ کٲنٛسہِ نِش وٲژٕس بہٕ، تاکہِ یہِ کوٗر گٔژھ نہٕ ٹھیٖک گژھٕنۍ، أمِس کورِ گوٚژھ نہٕ دٮ۪ماغ گژھُن کِہیٖنۍ، أمِس کورِ یہِ گٔژھ نہٕ راتھ کیُتھ مےٚ ژَلٕنۍ، مےٚ گٔژھ نہٕ ییٚتہِ بدنٲمی گژھٕنۍ۔ اس کا درد کسی کو نہیں دکھا۔ اور 5 سال تک اس نے تٲویٖز أنِن، پھٔتلہٕ أنِن، پنٕنۍ کوٗر گٔژھ سیف روزٕنۍ گرس منٛز، لیکن وہ رات کو بھاگتی تھی۔ یہ صرف کس کی وجہ سے؟ اس گھٹیا انسان کے جادو کی وجہ سے۔ یۄس سۄ راتھ کیُتھ نیران ٲس، تٔمِس ٲس گرٕ واتان، پتہٕ ٲسۍ نایٹ گُزاران، پتہٕ ٲسۍ صُبحس یِوان۔ شرم کی بات نہیں؟ تمہِ پتہٕ یہِ اوس اکھ کیس۔ پتہٕ ژھٕنۍ تٔمۍ کورِ بِچٲرۍ پنٕنۍ اِیر رِنٛگٕس کٕنِتھ۔ أمۍ یُتھُے ڈرامہ لوگُس، اوٚنُن أمِس موبایل۔ پتہٕ دِتنس نقد پونٛسہٕ، أہنٛزِ بیٚنہِ ٲسۍ پلو انان، فیملی ممبرن ٲسۍ یِمن پلو انان۔ لچھِ بوٚد رۄپیہِ ژھُنُن أمِس پٮ۪ٹھ قۄربان کٔرِتھ، مگر أمۍ دیُتُس لاسٹس ریٚیہِ ماٹھ مار، اس کے سوا اس کو کچھ نہیں ملا۔ دوسرا کیس، دوٚیِم لڑکی ٲس بیٚیہِ بیٛارِ، اس سے جب میں نے انٹریکشن کیا، تٔمۍ ووٚن، أمۍ حظ دِتۍ مےٚ سڑکہِ پٮ۪ٹھ، أمۍ پیٖرن حظ دِتۍ مےٚ سڑکہِ پٮ۪ٹھ پٲزار، پتہٕ حظ اوسُم چوب دِوان، پتہٕ حظ اوسُم نِوان، نایٹس حظ اوسُم نِوان دۄہلہِ۔ اِوٕن حظ چھے أہنٛزِ بیٚنہِ پتہ، أہنٛزِ فیملی ممبرن حظ چھے پتہ، یہِ کِتھ کٲٹھۍ اوس مےٚ سیکچُولی تہِ ایکسپلایٹ کران، پونٛسو ذٔریعہٕ تہِ۔ اِوٕن جب میں نے اس کی فیملی کنڈیشن دیکھی، مجھے وہاں رونا۔ ترٛیٚیِم کیس، ترٛیٚیِم کیسس منٛز گوس أکِس بِچارس، أکِس مُریٖدس، تٔمِس گوس یَوٕ ریسٹورنٹ تہِ، اور میں نے دیکھا ریسٹورنٹ بھی چھوڑ دیا۔ کیٛاہ گوٚو ریٖزن؟ تٔمِس اوس کٔمِس تام لڑکی سۭتۍ رِلیشن، سُہ پوٚک أمِس پیٖرس پتہٕ پتہٕ، بہٕ ہا بچاو چٲنۍ رِلیشن، بہٕ ہا اَننی ژےٚ یہِ گرل فرینڈ واپس، بہٕ ہا اَننی واپس۔ گۄڈٕ نِنَس سۄنہٕ سٕنٛدۍ واجہِ کَرنَس ڈِمانڈ، پتہٕ کٔرنَس پونٛسہٕ ڈِمانڈ، پتہٕ کوٚرنَس اَکہِ دۄہ نوٚو پھٮ۪رن تہِ، دوٚپنَس، نوٚو پھٮ۪رن چھُتھ اوٚنمُت، یہِ لاگہٕ بہٕ۔ دوٚپنَس، ہتہٕ حظ پیٖر صٲب، چٲنۍ اَتھٕ کٔمۍ رٔٹۍ؟ یہِ حظ گوٚو پھٮ۪رن۔ اور اس بندے نے پھر اس ریسٹورنٹ سے جاب چھوڑی، یَوٕ گٔیَس تَتھ ریسٹورنٹس منٛز بہٕ، سُہ چھُ بِچور سرینگر ژوٚلمُت۔ کوتاہ ظُلم۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا۔ یہ ویڈیو جو ہے یہ ہر ایک تک ضرور جانا چاہیے تاکہ سبھی لوگ اس خبر سے باخبر ہو۔ ڈاکٹر باری نائک کو جتنی بھی تعریف کی جائے اتنی کم ہے، کیونکہ وہ ایسے درندوں کو ایکسپوز کرتے آ رہے ہیں۔ جی ہاں ناظرین و کرام، آپ کی کیا رائے ہے ڈاکٹر باری نائک صاحب کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مجھے امید ہے آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت۔ اللہ حافظ۔